واے میانہِ پاک پروردگارا، میانٮ۪ن گۄناہن کر معاف، کورِ مالٮ۪ن گوٚبرِ مالٮ۪ن کر یٲری خدایا۔ رٔٹِو حظ ابا جی کانٛگٕر۔ واے خدایا، أمِس کورِ سوزتَم رُت گرٕ۔ بیٚیہِ کر تہٕ ہدایت ساروِیَن یِمَن ہمساین، کیٛاہ بَنہِ یِمَن، یِم بُرٕ ٹھُکان، کیٛاہ کَرٕ أمِس خدایا، أمِس کورِ سوزتَم رُت گرٕ، میانہِ پاک پروردگارا۔ وۄنۍ چھِنہ صلاح، بہٕ کَرٕ کٲم، بہٕ وَٹہٕ یہِ جاے نماز پیٚیہِ یَتھ پٮ۪ٹھ۔ وَلَے لالی جانا، تَلَے جِجیٖر اَن مٲلِس۔ رٔٹِو حظ ابا جان۔ آے خدایا، رُت گرٕ سوزتَم أمِس بٔچی۔ أمِس گوٚو واریاہَن جایَن جواب، خدایا۔ أمِس سوزتَم رُت گرٕ۔ پھِکٮ۪ن پٮ۪ٹھ لَتٮ۪م بار، پَتہٕ اگر مَرٕ ہا، شورٕے مَرٕ ہا۔ یہِ دِ مےٚ نظر، مےٚ اوس یہِ أکۍ نمبر دیُتمُت أکۍ مٔنٛزِم یٲرۍ۔ آے خدایا۔ ہیلو، وعلیکم السلام۔ آ، بہٕ چھُس سُے ماد کاک۔ مےٚ وَنے حظ اوترٕ بٔچی ہُنٛد وَنیمَے۔ آ، أمِس بٔچی اوسُم نِکاح کَرُن۔ آ، بہٕ چھُس سُے۔ تیٚلہِ اگر ژٕ کٲم کَرَکھ، مےٚ دَپے ژٕ یِکھ یَپٲری۔ أتی کَرہاو ییٚتی مَشوَرٕ، أتی گٔیے جانٕے، رُتُے گٔیے۔ چلو وَلہٕ، بہٕ چھُسَے ژےٚ ییٚتی پرٛاران۔ آ، یِمَن کورِ مالٮ۪ن کَر تہٕ بَجا، أمِس کورِ کَرٕ ہا بہٕ نِکاح۔ خدایا، آ، دیٖزٮ۪م وَتھ، ہٲیزٮ۪م وَتھ، اللہ اللہ۔ آ، میٛانہِ خدایا، وَتھ ہٲیزٮ۪م، بہٕ کَرٕ ہا أمِس کورِ نِکاح۔ کیٛاہ کَرٕ؟ گوٚو، یہِ چھِ کَتھ۔ آ، یِم ہمسایہِ کیٛاہ ژٕ کَرکھا کورِ نِکاح؟ خدایا، مےٚ یی خۄش۔ وَلہٕ حظ، بیٚہہ حظ ژٕ تیٚلہِ، ہا؟ پَتہٕ حظ، وَلہٕ حظ، وات حظ یوٗرۍ، ییٚتی کَرو کَتھ۔ مےٚ گنٛڈُن میٛادَس دٔچھِنۍ نِش۔ تَنہٕ پٮ۪ٹھ مےٚ یہِ کَتھ چٲنۍ بوٗز، ژٕ چھَکھ کورِ کَران۔ ہے، ژٕ ژھانٛڈان کورِ۔ ہے، یہِ گٔے میٛٲنۍ کٲم ژَٹناوٕنۍ۔ ہے، تیٚلہِ چھُم نہٕ ناو گُل تبردار۔ ییٚلہِ نہٕ یہِ رِشتہٕ ژَٹے دۄن دۄہَن منٛز۔ چٲنِس آنٛگنَس منٛز یی آواز تہٕ مےٚ کوٚٹ یہِ خۄش۔ ژےٚ ہاوَے بہٕ گُل تبردار کٔمِس چھِ وَنان۔ تمہارے آنگنے میں میرا کیا کام ہے؟ تمہارے آنگنے، اَتھ کیٛاہ، اَتھ بہٕ یور یِمَن کَرے بہٕ تۭر چاے۔ تمہارے آنگنے میں میرا کیا کام ہے؟ میرا کیا کام ہے؟ ہتے مات کاو۔ ہتے بھی تمہیں مات کاو۔ تمہارے آنگنے میں، مےٚ باسان یہِ چھُ أنٛدرٕ کَنہِ نیٚبر گوٚمُت۔ مطلب، آسہِ پانَے اَندَر۔ ہتے مات کاو۔ السلام علیکم۔ وعلیکم السلام۔ ہے مہر کاک، مےٚ حظ کٔرۍ مےٚ ژےٚ تقریٖباً آلو ہَتھ نیٚبرٕ کَنٮ۪تھ۔ اَدٕ تۄہہِ نہ حظ بوٗزوٕ نہٕ کِہیٖنۍ، بہٕ حظ ژایَس یِتھَے کٔنۍ اَندَر۔ اَے بٔڑٕ اِنسان کَتہِ بوزٕ بہٕ؟ کَتہِ بوزٕ بہٕ؟ ہے ہَتھ بی، ؤنۍ تو تۄہہِ کیٛاہ دٔلیٖل ٲسوٕ؟ وۄنۍ بہٕ چھَس حٲضِر، مےٚ وَنان نیٖلو، وَلہٕ پیٖلو۔ اوترٕ وَنیومَے نہ حظ أمِس بٔچی ہُنٛد، بٔچی اوسُم نِکاح کَرُن۔ ہے، اَدٕ مات کاک، یہِ بٔچی کَتہِ چھِ؟ سۄ چھِ أنٛدرٕ کٲم کَران۔ ہے، سۄ چھِ رٕژ بٔچی، ہَتہٕ تٔمِس ہے نی خبر کُس فٲرِسٹر گاڈ۔ ہَتہٕ تٔمِس خٲطرٕ چھُ مےٚ تیُتھ گَرٕ ژھونٛڈمُت۔ آ، بہٕ چھُس وَنان، اللہ تعالیٰ کَر واتہِ مےٚ تٔمِس نَکھٕ۔ ہے، ژٕ تھاو تہٕ گۄڈٕ خۄدا صٲبَس پٮ۪ٹھ بروسہٕ، پَتہٕ تھاو تہٕ مےٚ چَمپو، نیٖلو، پیٖلو، مےٚ پٮ۪ٹھ تھاو تہٕ بروسہٕ، ہَتہٕ ژےٚ کُس ٹٮ۪نشَن چھے یہِ؟ کَر لَگہِ پَتہ؟ ہے، ژےٚ دِمے بہٕ بَٹوارِ دۄہ اطلاع، مگر ژٕ بوز میٛٲنۍ کَتھ، اگرے لٔڑکہٕ وٕچھان مات کاک، ہے، یہِ چھُ زیادٕ سُم آسان، سُہ چھُ باسان فارٮ۪سٹ گاڈ۔ ہے، اگرے وٕچھُکھ تِمن گاڑِ، تِژھ گاڑِ آسہِ نہٕ وٕچھمٕژٕے۔ چٲنۍ کوٗر کٔری نا عٲش۔ میٛٲنۍ کوٗر چھِنہٕ حظ مگر واریاہ اَصٕل۔ ہے، مےٚ چھِ پَے سُہ چھِ واریاہ اَصٕل۔ مات کاک، اَکھ کَتھ وَنے بہٕ، مگر مےٚ تھٲوزِ تٔر چاے، ہَتہٕ ژٕ کَرَتھ بہٕ واریاہ خۄش، چٲنۍ کوٗر کَرَن بہٕ آباد، مہ ہےٚ ٹٮ۪نشَن۔ بہٕ دِمے ژےٚ دٔر چاے، مُشراو خۄدایَس۔ اَدٕ بہٕ نیرے، بہٕ نیرٕ، مےٚ گژھِ نا لیٹ پَتہٕ۔ اللہ تعالیٰ ہَس حوالہٕ، نیر اللہ تعالیٰ ہَس حوالہٕ۔ اَدٕ مات کاک، بیٚہہ رۄبَس حوالہٕ۔ چلو، نیر اللہ تعالیٰ ہَس حوالہٕ۔ تمہارے آنگنے میں میرا کیا کام ہے؟ تمہارے آنگنے میں۔ أمِس کورِ سوٗزتھم زیرہ، بوٗزتھم آز، بوٗزُکھ میون۔ آے خۄدا، یِم چھِ بٔڑۍ بدتمیٖز۔ اے میانہِ خۄدایا، لٔڑکہٕ تہِ گوٚوُم بالغ۔ یہِ گوٚژھُم خۄدا صٲب أمِس رُت گرا کانٛہہ سوزُن۔ السلام علیکم خۄجہِ صٲب۔ وعلیکم السلام۔ ٹھیٖک پٲٹھۍ چھِو حظ؟ اَصٕل پٲٹھۍ؟ اَہَن حظ، خۄجہِ صٲب، ٹھیٖک۔ بہٕ حظ درٛاوُس تٔکی پٔکی۔ اَہَن حظ، خۄجہِ صٲب، ژےٚ کَتھ کوٚرُتھ تکلیٖف؟ وَلہٕ حظ، بہٕ حظ تھاوٕ پانَے۔ نہ، وَلہٕ حظ، بہٕ حظ تھاوَے پانَے ژےٚ۔ اچھا، بیٚیہِ وَن حظ، ژٕ چھُکھ ٹھیٖک پٲٹھۍ حظ بیٚیہِ؟ ہے، اَہَن حظ، خۄجہِ صٲب، بہٕ چھُس ٹھیٖک۔ ژٕ وَن تہٕ مےٚ، تُہۍ چھِو ٹھیٖک؟ اَہَن حظ، أسۍ حظ سٲری ٹھیٖک۔ فرمٲے تہٕ خۄجہِ صٲب۔ مگر ژےٚ چھےٚ پَتہ، بہٕ اوسُس چونُے وٕنہِ سونٛچان۔ بہٕ اوسُس وٕنہِ نٮ۪ماز پَران نا اوسُس، بہٕ اوسُس چونُے خیال اوسُم، لٔجِم تۭر ہِش تہٕ بہٕ دوٚپ، ہا، وَلہٕ حظ یوکُن لَبہِ کُن۔ ہا، میں مر جاواں۔ خۄجہِ صٲب۔ وَن حظ۔ لوٚگ صحت ؤنِتھ، بہٕ حظ وَنے کَتھ۔ وَن حظ۔ دوٚپمَے خۄجہِ صٲب، ژٕ وَن تہٕ مےٚ لٔڑکہٕ کیٛاہ چھُ کَران؟ ہے، لٔڑکہٕ حظ کَران فروٗٹ بِزنِس، وٕچھان چھُکھ نہ حظ؟ ژےٚ وَنیتھ نہ حظ مےٚ اوترٕ۔ مکان چھَکھ نہ حظ وٕچھان؟ ہے، وٕچھان ہے چھِس، وٕچھان چھِس، بختوار حظ، بٔڑۍ بختوار۔ خۄجہِ صٲب، بہٕ حظ وَنے کَتھ۔ وَن حظ۔ ژےٚ وَنیتھ نہ حظ مےٚ اوترٕ، دَپیتھ مےٚ وٕچھ تٔمِس لٔڑکَس خٲطرٕ جان پَہَن۔ ہے، اَہَن، وَنیٛامَے نہ حظ اوترٕ، اَدٕ کیٛاہ حظ وَنیٛامَے؟ ہے، مےٚ حظ أنۍ مےٚ مٲرۍ منٛدٕ کورِ بَچہِ تٔمِس خٲطرٕ، کیٛاہ وَنَے ژےٚ بہٕ؟ ہے، اگر حظ وٕچھَکھ تٔمِس منٛز کَم اخلاق چھُ، حُسُن چھُ۔ چلو، دوٚپمَے، سُے کوٗر گژھِ آسٕنۍ گرِ۔ ژٕ وَن تہٕ مےٚ اَکھ کَتھ، وَن مےٚ پَتہٕ ژَلان حظ گژھِ، ژٕ وَن تہٕ مےٚ لٔڑکہٕ کیٛاہ چھُ کَران؟ مےٚ چھُنہٕ ہے، لٔڑکہٕ حظ کَران فروٗٹ بِزنِس۔ فروٗٹ بِزنِس، ہَتہِ لٔجِس أسۍ ؤنِتھ۔ فروٗٹ بِزنِس چھا کَران؟ اَوا۔ وۄنۍ بوٗزُم حظ خۄجہِ صٲب۔ آ۔ یہِ چھُنا وٕچھان کٔش بہٕ بیٚگرا، وٕچھان چھُکھ نا مکان، تالو ٹنٛگ وۄتھان ما ییٚتہِ؟ ہے، وٕچھ مےٚ مۄکلہِ عقل ژھٮ۪تہٕ، بَڑٮ۪ن بختوارَن منٛز لَگہِ۔ اَدٕ چھَنا لَگہِ نا بَڑٮ۪ن بختوارَن منٛز۔ خۄجہِ صٲب۔ وَن حظ۔ بہٕ حظ وَنَے کَتھ۔ وَن حظ۔ مےٚ حظ گوٚو شوق دِلَس منٛز، بہٕ تہِ وٕچھٕ ہا یہِ لٔڑکہٕ پنٛنہِ دِل تسلی موٗجوٗب۔ جلدی پَہمَتھ کَر تَس آلو، برادری کَتہِ چھُ؟ نہ، سُہ اوس نہ حظ فروٗٹ بِزنِسَس پٮ۪ٹھ، سُہ ما آسہِ أنٛدرٕ پَلو بدلاوان، سُہ آو نہ کہِ وٕنہِ۔ کَرو جلدی پَہمَتھ برادری آلو، مےٚ گژھِ پَتہٕ لیٹ، مےٚ چھِ بیٚکِس جایہِ واتُن، مےٚ چھِ چٲنۍ ییٚتِس رِشتہٕ کَرٕنۍ۔ شفقت صٲبو، شفقت صٲبا۔ او۔ تُلا یوٗرۍ یارا اَکھ مِنٹا گۄڈٕ۔ ہے، کیٛاہ اوس؟ وۄنۍ ڈیڈیا، یہِ کیٛاہ کوٚر اَڑٕ؟ مگر أمِس چھِ تَمی ساتہٕ أمِس سۭتۍ یہِ سلام کلام کَرِ۔ وَلہٕ چلہِ، چلہِ، کینٛہہ پَرواے چھُنہٕ۔ تُہۍ کٕم حظ؟ گوٚبُر میون، مےٚ وٕچھ مےٚ ژےٚ خٲطرٕ مٲرۍ منٛدٕ جوٗرۍ یارٕ۔ بہٕ وَنے کیٛاہ چھُس بہٕ وَنان، سُہ کۭژاہ سَجہِ ژےٚ پٮ۪ٹھ۔ مگر اَکھ کَتھ وَنے مٲرۍ